اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، کلاس 6تھ، سبجیکٹ اردو، ییٚمیُک ٹاپک اَسہِ چلان چھُ ہندو مسلمان نظم۔ اَتھ ترٛٲے مےٚ تۄہہِ کوسچنن ہُنٛد جواب۔ وۄنۍ چھُ اَتھ منٛز اکھ یہِ غور کرنے کی بات۔ سۄ کَتھ یَتھ پٮ۪ٹھ سونٛچنٕچ ضروٗرت چھِ۔ اَتھ منٛز چھُ لیکھان یہِ، سود و زیاں میں و کے معنی ہیں اور۔ دَپان یُس ہسا اَتہِ مےٚ لفظ استعمال چھُ اَتھ منٛز گوٚمُت، لفظ سود و زیاں، سود گوٚو فٲیدٕ، زیاں گوٚو نۄقصان۔ دَپان اَتھ منٛز ہسا یُس یہِ واو چھُ، و، یَتھ أسۍ پَران چھِ، اَمیُک معنی ہسا گوٚو اور۔ گوٚو سود اور فائدہ اور نقصان، سود و زیاں، فائدہ اور نقصان۔ اکثر لفظوں کے بیچ میں واو ڈال کر اور کے معنی لیے جاتے ہیں۔ دَپان ییٚلہِ ہسا یِمن لفظن منٛز منٛزس واو ترٲیِتھ چھُ آسان، تِمن اکثر لفظن چھُ معنی یِوان نِنہٕ وہس اور۔ اَتھ واوس چھِ أسۍ معنی کڑان اور۔ جیسے یِتھ پٲٹھۍ أمۍ مثال چھِ دِژمٕژ، شاہ و گدا، یہِ چھُ باسان لیٖکھِتھ شاہ و گدا۔ شاہ میٖنٕز بادشاہ، گدا گوٚو فقیٖر۔ گوٚو اَمیُک معنی گوٚو شاہ و گدا، فقیٖر اور بادشاہ۔ گُل و بُلبُل، یَتھ پَرو أسۍ گُل و بُلبُل۔ اَمیُک معنی گوٚو پھول اور بلبل۔ عام طور پر ایسے حالات میں واو کو پچھلے حروف سے ملا کر بولتے اور پڑھتے ہیں۔ دَپان اکثر حالتن منٛز، عام حالتن منٛز ہسا چھِ أسۍ واو، یُس اَسہِ پتہٕ کنُک حرف چھُ آسان، تٔتھۍ سۭتۍ ہسا چھِ یہِ رلاوان تہِ تہٕ پران تہِ۔ یعنی یُس یہِ شاہ و گدا چھُ، شاہ و گدا چھُ باسان لیٖکھِتھ، اَتھ چھِ أسۍ پران شاہ و گدا۔ گوٚو یہِ رلیو ییٚمہِ کِس ہے کِس پٔتِم حرف یُس زن چھُ، أتھۍ حرفس سۭتۍ رلیو واو، أتھۍ بنیو شاہ و گدا۔ بولتے اور پڑھتے ہیں، اَتھ چھِ وَنان تہِ شاہ و گدا، لیکھنَس منٛز تہِ تہٕ پرنَس منٛز تہِ۔ آو سا جگر میون سمجھ، یہِ سود و زیاں کِتھ کٔنۍ چھِ أسۍ پران؟ اَمیُک مطلب گوٚو، سود گوٚو فٲیدٕ، زیاں گوٚو نۄقصان۔ اَتٮ۪ن کوٚڑ اَسہِ اَتھ معنی پتہٕ فٲیدٕ تہِ تہٕ نۄقصان تہِ۔ کَتھ منٛز؟ ییٚلہِ أمۍ چھُ کوٚرمُت یہِ یَتھ شعرَس منٛز استعمال، اک سرزمیں ہے، اک آسماں ہے، دونوں کا یکجا سود و زیاں ہے۔ دَپان یِمن ہسا چھُ زٔمیٖن تہِ اَکوے، آسمان تہِ چھُ یِمن پٮ۪ٹھ اَکوے۔ دونوں کا یکجا سود و زیاں ہے۔ اگر فٲیدٕ واتٮ۪کھ، سُہ تہِ واتٮ۪کھ دۄنوٕنی قومن، اگر نۄقصان واتٮ۪کھ، سُہ تہِ واتٮ۪کھ دۄنوٕنی قومن۔ گوٚو ییٚتھنس یہِ حرف ییٚمہِ قٕسمٕکۍ یِین، سُہ چھُ آسان رلاوُن پٔتمِس یَتھ حرفس سۭتۍ۔ جگر میون گوٚو سا کلیئر؟ باقٕے والسلام۔